چھو بسم اللہ الرحمن الرحیم جماعت چہرم یعنی چورم جماعت مضمون یعنی کیا چھ اس پارن اردو یہ چھ ونا ماضی کیا گو ماضی گزرے ہوئے زمانے کو ماضی کہتے جس وقت گومت اس تات چھ ونا ماضی حال موجودہ زمانے کو حال کہتے یت وقت میں انسان پکان اس تات چھ ونا حال مستقبل آنے والے زمانے کو مستقبل کہتے یس ٹائم نی تات چھ ونا مستقبل ماضی گزرے ہوئے زمانے کو ماضی کہتے ہیں حال موجودہ زمانے کو حال کہتے ہیں مستقبل آنے والے زمانے کو مستقبل کہتے ہیں پتہ چھ ونا یہ واحد جمع قطار قطار گے لون اکس لونہ منو قطار واریہن منو قطارے اکس دیوارس ونو دیوار واریہن دیوارن منو دیوارے اکس سڑکہ منو سڑک یل واریہ سڑکہ آسن تات ونو سڑکے اکس تلوار ونو تلوار یل واریہ آسن یعنی کہ ز دہ پنژہ ہتھ ات ونو تلوار یاد یادے واحد گو اکھ جمع گئی واریہ دوی ہور گئی جمع دوی ہور دہ پنژہ ہتھ ات ونو جمع قطار قطارے دیوار دیوارے سڑک سڑکیں تلوار تلوارے یاد یادے پتہ ونا یہ ون سا مذکر کیا کس کیا گو تو مونس کیا گو مذکر گو مرد مونس گئی زن نائی نائی گو نید اس مس چھ نائن نائن گئی نائن گئی نئی یس کشر پہ نئز ونان بوڑا بوڑا گو بڑ یہ مرد بوڑی گئی زن بڑ زن بندر بندر گو پونز بندریہ بندریہ گئی پنز بادشاہ یہ چھو تۄہہِ پتہ ہے بادشاہ تو ملکہ مور اگر مرد آسہِ تہِ گوٚو مور اگر زٔنۍ آسہِ تہِ گٔے مورنی